گۄڈٕ ٲس نہٕ أزکہِ پٮ۪ٹھ وارٕے۔ کیٛازِ وۄنۍ چھَنہٕ مےٚ پتہ کینٛہہ کہِ أمِس 50 کِلوٗ گژھِ نہٕ وۄنۍ، کوینٹل گژھِ ہا زیادٕ اور کھٮ۪ن دِوان برابر۔ اس لیے تِم اوٗنٹ ٲسۍ دَوان دَوان پکان ٲسۍ۔ کٔرِکھ 63 کٔرِکھ پننہِ دٔسۍ واپسی نہر۔ یِتھ پٲٹھۍ ٲسۍ أکِس نہر کران تہٕ سُہ اوس نیران یوکُن تہٕ بیٛاکھ اوس یِوان۔ یعنی تِمن پیوٚو نہٕ گنٛڈ کرُن کینٛہہ تہِ۔ نتہٕ چھُ گنٛڈ پٮ۪وان تِمن کرُن، اکھ زنٛگ پٮ۪وان پتھ کُن یِتھ پٲٹھۍ پھِرٕنۍ، تاکہِ حملہٕ گوٚژھ نہٕ کرُن، ژلُن گوٚژھ نہٕ۔ 63 مۄکلٲیِکھ، یہِ بادشاہ پیوٚنووُکھ حضرت علی یَس رضی اللہ تعالیٰ عنہ، فرموس، "اے علی، باقٕے کَرُکھ سۭتۍ۔ ہتہٕ منٛز یِم باقٕے ژھیٚڑے، تِم کَرُکھ سۭتۍ۔" 63 کٔرِکھ پانہٕ۔ شارحیٖنو چھُ لیوٗکھمُت، اگر 100 اوٗنٹ پننہِ طرفہٕ کوٚر قربان رسول پاک صلی اللہ علیہ وسلمو، تہٕ ہتوے کیٛازِ کوٚرُکھ نہٕ نہر؟ وۄنۍ دَپان تھکاوٹ، حضرت ٲسۍ بہادُر، سبحان اللہ، یِمو 63 کٔرۍ، تِم کیٛاہ مُشکِل اوس باقٕے کَرٕنۍ؟ یا ترٛےٚ دۄہ چھِ آسان قربان خٲطرٕ آسان، یا مثال کے طور پر وُنہِ اوس دۄہ باقٕے، باقٕے دِتُکھ أمِس۔ شارحیٖنو چھُ لیوٗکھمُت، یہِ اوس اِشارٕ اَتھ کَتھِ کُن کہِ سٲنۍ عمرِ مُبارک چھِ 63 ؤری۔ کٔژ؟ 63 ؤری۔ اس لیے 63 ؤرین کٔرِکھ کٔژ؟ 63 پننہِ دٔسۍ واپس۔ مکی دورس منٛز کوٚرُکھ نہٕ قربان کِہیٖنۍ۔ ییٚلہِ مدینہ طیبہ تشریف نیوٗکھ تہٕ پرٛٮ۪تھ ؤریَس پٮ۪ٹھ قربان کران۔ اس لیے قربٲنی کٔرٕکھ وٲجِب، لٲزم یَتھ اُمتس پٮ۪ٹھ، مالدارن پٮ۪ٹھ، غریٖبس پٮ۪ٹھ نہٕ کِہیٖنۍ۔ اَتھ چھِ فضیلت، بوٗزمُت آسہِ تۄہہِ خبر کۭتیاہ لَٹہِ، بوزان تہِ چھِ کہِ قربان چاروٲیِس ییٖتۍ جٔژ وال آسن، تیٖژ نیکی چھِ یِوان لیکھنہٕ نامہ اعمالس أمِس قربان کرن وٲلِس۔ صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ژھاولِس حض چھِ جتھ، تَتھ میلہِ پرٛٮ۪تھ کُنہِ جٔژ والس اکھ اکھ۔ تیٖرِس چھِ آسان ییر، تَتھ کیٛاہ میلہِ؟ فرمووُکھ، تَتھ تہِ گوٚو أکِس أکِس والس اکھ اکھ نیکی۔ اچھا، کٔمۍ گٔنٛزرٲے از تام کٹس کۭتیاہ وال آسن؟ معلوم سپدیو کہِ اَتھ چھِنہٕ کم فضیلت چھنہٕ اَتھ کینٛہہ تہِ۔ یِتھے کٔنۍ باقٕے روایت تہِ چھِ۔ یوٗت چھُ أمِس ثواب قربانس۔ مگر وعید تہِ فرموو، وعید فرموو، "من کان لہ سعۃ ولم یضح"، یُس مالدار آسہِ، ییٚمِس اللہ تعالیٰ ہن سوٗزمُت آسہِ، تَمہِ پتہٕ کَرِ نہٕ سُہ قربان کینٛہہ۔ کوٚرنُے نہٕ، مۄکلیو قصے۔ فرموو تٔمِس، میٲنِس اُمتس تام واتنٲیِو میون اکھ پیغام اکھ۔ حضرت، کیٛاہ حض پیغام چھُ تٔمِس اُمتس واتناوُن تُہُنٛد؟ فرموو تٔمِس، فرمٲیِو، "فلا یقربن مصلانا"۔ فرموو رسول پاک صلی اللہ علیہ وسلم، ہرگز ہرگز ییٖزِ نہٕ سٲنِس عیٖدگاہس نزدیٖک کینٛہہ۔ ییٚلہِ نہٕ عیٖدگاہس نزدیٖک یی، سُہ کتہِ پرِ عیٖد نماز؟ سُہ گژھِ کوٚت؟ یہِ چھَس وعید، یہِ چھَس ناراضگی۔ اور دُنیٲیی امورو خٲطرٕ چھُ انسان تَمہِ ساتہٕ حاتم طائی بنان، مگر ییٚلہِ شریعتُک تقاضہٕ چھُ آسان، تَمہِ ساتہٕ چھُ بُخل یِوان بُتھِ۔ چنانچہ خاندرس پٮ۪ٹھ چھِ خبر کۭتیاہ کَٹھ یِوان ذبح کرنہٕ، نِشانہِ پٮ۪ٹھ چھِ خبر کۭتیاہ کَٹھ یِوان ذبح کرنہٕ، بلکہِ کھیوٚنُے چھُ یِوان اننہٕ تَتہِ پٮ۪ٹھ۔ مگر ییٚلہِ قربانُک موقعہٕ واتہِ، تَمہِ ساتہٕ چھُ انسان بُخل کران۔ زکوٰتس تہٕ قربان کِس نِصابس کیٛاہ فرق چھِ؟ زکوٰۃ چھِ گژھان ترٛٮ۪ن چیٖزن پٮ۪ٹھ لٲزم۔ کٔژن؟ ترٛٮ۪ن چیٖزن۔ نمبر گوٚو سۄن تہٕ چاندی۔ اصل چھُ یِہوٚے۔ اور تَمہِ پتہٕ گٔے رۄپیہِ۔ کیٛاہ گٔے؟ رۄپیہِ۔ رۄپیہِ آسنَس جمع، زکوٰۃ چھَس دِنۍ۔ سۄن چاندی آسٮ۪س، زکوٰۃ چھَس دِنۍ۔ ترٛیٚیِم چھُ مالِ تجارت۔ ییٚمیُک سُہ تجارت آسہِ کران، تَمیُک تجارت۔ قٲلیٖن کٲم ٲسۍتن کران، دُکاندٲری ٲسۍتن کران، میڈیکل شاپ ٲسۍتنس، کِریانہٕ وان ٲسۍتنس، بزٲج ٲسۍتن کٕنان، بوٗٹہٕ دُکان ٲسۍتنس، یہِ چھُ مالِ تجارت۔ مالِ تجارتس پٮ۪ٹھ چھِ زکوٰۃ کھسان۔ مگر وُہٕرۍ حساب چھُ کرُن پتہٕ دُکانس کہِ باپٲرۍ سُنٛد کوتاہ چھُ تہٕ مال کوتاہ چھُ اَتہِ موٗجوٗد، اور تَتھ چھِ ریٹ لگاوٕنۍ قۭمتِ فروخت، قۭمتِ خرید نہٕ کینٛہہ۔ مثلاً أکِس شخصس چھُ، سُہ چھُ کٕنان کِتاب، چھُ سُہ کٕنان۔ تٔمِس چھِ پتہ، یہِ کِتاب ہسا چھِ رۄپیہِ 100۔ مٔلۍ چھِ تٔمِس مثلاً یہِ 90ٕے، مگر کٕنان کۭتِس چھُ؟ 100۔ اَمیُک معنی گوٚو کہِ یہِ اگر سُہ کٕنہِ، تٔمِس یی 100 رۄپیہِ اَتھ۔ یہِ چھِ قۭمتِ فروخت لگاوُن اَتھ سٲرسٕے مالَس۔ اَمہِ پَتہٕ چھُ وٕچھُن، 10 لَچھَن چھُ أمِس مال دُکانَس منٛز، 10 لَچھَن، أمۍ کوٚر اَتھ حِساب، 10 لَچھ۔ مگر أمِس چھِ 7 لَچھ چھِ أمِس باپٲرۍ سٕنٛدۍ کٕہٕنۍ۔ اَز چھُ باپارِ ہُنٛد زیادٕ پَہَن آسان، پَنُن چھُ آسان کَمٕے پَہَن۔ تِمَن 7ن چھَنہٕ أمِس زکاتٕے، مۄکلیو قٕصہٕ، تِم چھِی نہٕ أہٕنٛدۍ۔ کیٛازِ اگر أمۍ قٕسطہٕ دیُت تہِ کِہیٖنۍ، باپٲرۍ یی، سُہ نِیہِ أمِس المارِ پٮ۪ٹھ سٲری چیٖز واپس۔ گوٚو، اَمہِ 3 لَچھ چھِ أمِس پَنٕنۍ، تِمنٕے 3 لَچھَن چھِ پَتہٕ أمِس کیٛاہ کَرٕنۍ؟ زکات۔ زکات دِنۍ۔ بہرحال، زکاتٕکۍ مسلہٕ چھِنہٕ مےٚ وَنٕنۍ کینٛہہ، مگر چھُ زکاتَس نِصاب یِہوٚے۔ لُکَن تَل چھُ أمِس نِش، تَتھ چھُ أمِس حِساب کَرُن، لُکھ کۭتیٛاہ دارِ نہٕ۔ تَتھ چھےٚ زکات، تَتھ چھَس۔ ہاں، اگر کٲنٛسہِ کھیوٚمُت آسہِ، ژاسٕے آسن کٔرمٕژ، تٔمِس گٔے ؤری جورا، تَتھ دِوان چھُس نہٕ کِہیٖنۍ۔ اور أڑۍ چھِ سیوٚدُے وَنان، دَپان، ہے، مےٚ پیوٚو گاٹہٕ، بہٕ کَتہِ اَنہٕ یہِ؟ مۄکلیو قٕصہٕ۔ تَتھ چھَس نہٕ کِہیٖنۍ زکات۔ گوٚو یِمنٕے ترٛٮ۪ن چیٖزَن۔ مگر قۄربانُک یُس نِصاب چھُ، سُہ چھُ الگ۔ نمبر اکھ چھِ یِمے ترٛےٚ چیٖز۔ کیٛاہ؟ سۄن تہٕ چٲنۍ، تہٕ بیٚیہِ نقد پونٛسہٕ، سامانہِ تجارت۔ اَمہِ علاوٕ چھِ واریاہ چیٖز، تَتھ پٮ۪ٹھ چھِ کھسان قۄربان اِنسانَس۔ مثلاً، اگر کٲنٛسہِ اِنسانَس زٕ مکان آسن، أکِس مکانَس منٛز چھُ روزان، بیٛاکھ مکان چھُ برونٛٹھ کَنہِ بالکل خٲلی۔ اگر تَتھ منٛز پیٹہِ آسن، گاسہٕ آسہِ، باچھِ آسن، باقٕے گرٕ سامان آسہِ، تہٕ گوٚو سُہ چھُنہٕ ضروٗرت۔ مگر بیٚیِس چھُ بالکلٕے مکان خٲلی، زکوٰۃ کھسی نہٕ تَتھ۔ کیٛازِ؟ زکوٰۃ چھُ ضروٗری، سُہ ہسا گژھِ آسُن مالِ نامی، بڑھنے والا مال، تَتھ گژھِ دۄہ کھۄتہٕ دۄہ ریٹ ہُرٕنۍ۔ چوٗنٛکہِ سۄن تہٕ چٲنۍ، یہِ چھُ مال، مالِ تجارت چھُ یی مال، رۄپَے تہِ گٔے ٲسۍتھٕے، اس لیے مکانَس پٮ۪ٹھ کھسہِ نہٕ زکوٰۃ کِہیٖنۍ۔ یِتھَے کٔنۍ چھِ گَرَس منٛز اِنسانَس بانہٕ، أڑۍ بانہٕ چھِ تِم، یِم ضروٗرتَس منٛز استعمال گژھان چھِ، أڑۍ بانہٕ چھِ تِم، تِم چھِ ہیٚرِ کٲنۍ پٮ۪ٹھ، تِم بَجہِ دیگہٕ۔ یا یِتھَے کٲٹھۍ نۄش چھِ، تٔمِس چھِ یہِ حظ یہِ ترٛامہٕ پیٖٹۍ، تَتھ کھسہِ نہٕ تٔمِس زکوٰۃ کِہیٖنۍ، کیٛازِ سُہ چھُنہٕ کارٕبار خٲطرٕ تٔمۍ اوٚنمُت کینٛہہ، مالِ تجارت چھُنہٕ کِہیٖنۍ، مالِ نٲمی چھُنہٕ کِہیٖنۍ۔ یِتھَے کٲٹھۍ گَرَس منٛز یہِ 10 بِستَر چھِ استعمال گژھان، 20 بِستَر چھِ یِتھَے کٲٹھۍ، تِم چھِنہٕ استعمالٕے گژھان زانٛہہ۔ تَتھ بِسترَس کھسہِ نہٕ زکوٰۃ کِہیٖنۍ۔ گوٚو شریعتن کۭژاہ آسٲنی دِژ۔ یِتھَے کٲٹھۍ یِم ضروٗرتٕکۍ چیٖز چھِ، گٲڑۍ چھِ، سکوٗٹر چھُ، دوا چھَکُن موٹر چھُ، واشنگ مِشیٖن چھِ، اَتھ چھَنہٕ زکوٰۃ کھسان، اَتھ چھَنہٕ زکوٰۃ بالکل نہٕ کِہیٖنۍ۔ سوال، قۄربان خٲطرٕ یُس نِصاب تِمو مُقرر کوٚرمُت چھُ، اَکھ گٔے ہُم ترٛےٚ چیٖز۔ ژوٗرِم چیٖز چھُ، چٲنِس گرس منٛز یِم چیٖز زٲیدہ ضروٗرت، کیٛاہ چھِ؟ حاجات اصلیو علاوٕ چھِ، تَتھ چھِ قۭمتھ کَرُن، تَتھ چھِ کَرُن، تَتھ چھِ قۭمتھ کَرُن۔ مثلاً، ترٛامہٕ صندوٗق چھُ، یہِ چھُنہٕ وُترومتُے یِمو زانٛہہ۔ واریاہَن چھُ 10 ؤرِین تہِ روزان ترٛامہٕ صندوٗق تٔتھۍ۔ اَکہِ دۄہ گوس بہٕ أکِس جایہِ تعزیتسٕے منٛز، خۄدا کٔرِنۍ حفاظت تہٕ رٲچھ، تِم ٲسۍ تَتہِ یاد نار ہیوٚتمُت مکانَس۔ تہٕ پَشَس، چھت پَشہٕ دَرَس تَل ٲسۍ تٔمۍ تھٲومٕتۍ تِم یِم چیٖز، مگر کھوٗلمٕتۍ نہٕ 7-8 ؤرِیَن۔ نہ، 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 7، 8 ؤری گٔمٕتۍ خانٛدرَس، نہ چھِ تھٲومٕتۍ تِم تٔتھی۔ واشنگ مِشیٖن تہِ سۄ تہِ تھٲومٕژ تٔتھی، بیٚیہِ کیٛاہ تام لاکَر تہِ تور نہٕ کینٛہہ۔ بیٚیہِ ترٛامہٕ صندوٗق، تَتھ نہٕ وُنہِ ٹھانٛڈ تُلمُت، تَتہِ تہِ تھوٚمُت ہے۔ خۄداے بچٲیِن، وۄنۍ ییٚلہِ سُہ دوٚد، اَتھ اَتہِ ما تھٲیِن؟ وۄنۍ دیُتُکھ بۄن دٲرۍ دٲرۍ۔ مےٚ دٔز گٔمٕژ تَتھ ترٛامَس۔ گژھٮ۪س نہ۔ سُہ اوس تَتھ بنٛدٕے تٔتھۍ منٛز۔ خراب اوس گوٚمُت، کیٛاہ تام اوس گوٚمُت۔ گوٚو، یہِ چھِ زٲیدہ ضروٗرت۔ تہٕ زٲیدہ ضروٗرت اگر ترٛام آسہِ گرس منٛز، یُس نہٕ استعمالٕے گوٚو زانٛہہ، تَتھ چھُ حِساب کَرُن، تَمہِ موٗجوٗب گژھِ أمِس قۄربان لٲزِم۔ زٲیدہ ضروٗرت چھُ گرس منٛز بِستر، یُس نہٕ زانٛہہ استعمالٕے گوٚو ؤریَس، تَمہِ موٗجوٗب چھُ أمِس صاحبِ خانَس قۄربٲنی لٲزِم گژھان۔ یِتھَے کٲٹھۍ چھُ باقٕے چیٖز یِم زِندگی ہِنٛدۍ حاجات اصلین منٛز یِن نہٕ کینٛہہ، تَتھ پٮ۪ٹھ چھُ گژھان قۄربان لٲزِم۔ ییٚمہِ ساتہٕ یِم چیٖز أسۍ نظرن منٛز تھاوو، مثلاً فرنیچر چھُ، کُنے چھُنہٕ لگان، دیُتمُت اوٗرۍ دٲرۍ دٲرۍ، زکوٰۃ کھسہِ نہٕ تَتھ کِہیٖنۍ۔ مگر چوٗنٛکہِ زٲیدہ ضروٗرت چھِ، شریعتن منٛز اَتھ کر حِساب، اَتھ کر حِساب کر۔ اگر ژٕ صاحبِ نِصاب بنکھ، تیٚلہِ چھُے ژےٚ قۄربان کَرُن۔ نِصاب کیٛاہ گوٚو شریعتن مُتعین؟ نِصاب کوٚرُکھ مُتعین 612 گرام چٲنٛدۍ یا تَمیُک قۭمَتھ، تَمیُک 612۔ تِم چھِ سَمان 30,000 رۄپیہِ وٕنکیٚس۔ کیٛازِ 50 رۄپیَن چھُ 1 گرام یِوان۔ تقریٖباً کیٛاہ سَمان تِم؟ 30,000 تہٕ کینٛہہ رۄپیہِ۔ 30,000۔ اَمیُک معنی گوٚو، ییٚمِس اِنسانَس 30,000 رۄپیہِ آسن پانَس نِش، چاہے 30,000 آسٮ۪س یہِ حظ یہِ جایداد، یُس زٲیدہ ضروٗرت آسہِ، یا 30,000 نقد آسنَس، یا چٲنٛدۍ آسٮ۪س، یا سۄن آسٮ۪س۔ سوال سۄنَس ہے الگ نِصاب چھُ، سۄنَس چھُ الگ نِصاب، مگر ییٚلہِ زٲیدہ ضروٗرت چیٖز گرس منٛز آسن، یا ییٚلہِ رۄپیہِ تہِ آسن، تیٚلہِ چھُ پٮ۪وان معیار بناوُن چٲنٛدۍ۔ بہرحال 30,000 رۄپیہِ چھِس، قرض ورض چھُس نہٕ کِہیٖنۍ۔ شریعت چٮ۪ن نظرن منٛز چھُ أمِس کیٛاہ کَرُن؟ قۄربان کَرُن۔ وۄنۍ چھُ بیٛاکھ مسلہٕ کہِ گرس منٛز چھِ 10 بٲژ، تہٕ کٔژ قۄربان چھِ لٲزِم؟ شریعتن کٔر آسٲنی تہِ، توے تھوٚوُکھ بوٚڑ چاروٲے، بٔڑِس چاروٲیِس منٛز چھِ ستھ حصہٕ نکھٕ وسان۔ 10 بٲژ چھِ گرس منٛز۔ شریعتُک چھُ اصوٗل کیٛاہ؟ تُہۍ وٕچھِو سا یِمو 10 بٲژو منٛز کُس کُس چھُ مالکِ نِصاب۔ یعنی تُہۍ ؤنِو مےٚ مٲلِک کُس چھُ اَتھ منٛز؟ ییٚمہِ ناوٕ پراپرٹی چھِ۔ کُنہِ ساتہٕ چھُ تَتھ منٛز صرف مولٕے یوت آسان۔ کُس؟ مول۔ زٔمیٖن تہِ چھِ تَمے ناوٕ، دُکان تہِ چھِ تَمے ناوٕ، سورُے کینٛہہ، یہِ کینٛژھا پونٛسہٕ وونٛسہٕ، سُہ چھُ تَمیُک مٲلِک چھُ سُے۔ گوٚو اَمیُک معنی کیٛاہ، أمِس چھِ شُرۍ پانٛژھ شےٚ چھِس، تِم چھِ پَران، اَڑیو چھُ مۄکلومُت پٔرِتھ، أڑۍ چھِ پَران، یا أڑۍ چھِ گَرِچ کٲم کَران، وارِ منٛز گژھان، یا دُکان۔